آز چھُ کرکٹ خٲطرٕ وقف۔ کِٹ چھُ دِوان مول أنِتھ 32,000، 34,000۔ میٲنِس لۄکچارس منٛز مےٚ چھُ یاد، ییٚلہِ بہٕ تہِ پران اوسُس کالج لایفہِ تام، ییٚلہِ بہٕ اوسُس گژھان کُنہِ ساتہٕ بچپنس منٛز کرکٹ گِنٛدنہِ، اورٕ یِتھ اوسُس بہٕ پناہ نِوان پننہِ وٲلدس نِش۔ مےٚ اوس پننِس والد صٲبُن روب، اگر تٔمۍ بوٗز یہِ اوس کرکٹ گِنٛدنہِ، مےٚ دی سُہ مار۔ آز چھُ مولٕے انان 40,000 کِٹ۔ گاڑِ کیٛاہ چھِ آسان، پتہٕ کۭتیاہ چھِ آسان تماشگیٖر، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ أمۍ چھُ بنوومُت پننہِ زندگی ہُنٛد مقصد کرکٹ۔ أمۍ چھُ بنوومُت پننہِ زندگی ہُنٛد مقصد ٹریکنگ۔ بیٛاکھ، ہفتس ہفتس چھِ ٹریکنگ یِوان کرنہٕ۔ 700 جوان چھِ نیران، 10 10 جوان چھِ نیران۔ اور یِمے جوان چھِ ونان، مےٚ ووت پننہِ محلہٕ چہِ مسجدِ اندر 3 رٮ۪تھ یِنسٕے۔ کٔژ رٮ۪تھ؟ ییٚمہِ معاشرٕ کِس جوانس آسہِ 3 رٮ۪تھ ووتمُت پننہِ محلہٕ چہِ مسجدِ منٛز نماز پرنسٕے، سُہ محلہٕ چھا آباد کِنہٕ غٲر آباد؟ سُہ محلہٕ چھُ غٲر آباد۔ تتھ محلس چھِ تصحیح تہٕ تطہیٖر کرنٕچ ضروٗرت۔ تتہِ چھُ ہٲیِتھ حفصہ بنت سیرین، مےٚ کُن تھٲیزیو گوٚبرۍ میٲنۍ توجہ۔ خبر کوٚت واتہٕ بہٕ، مگر مےٚ پاین پنٕنۍ علماء یاد، اگر مےٚ کتھ گژھِ کانٛہہ مشرب۔ یہِ چھُ ییٚتھٮ۪نس کھسنہٕ پتہٕ اللہ تعالیٰ مختلف چیٖزن ہُنٛد زوٚن دِوان، یہِ چھَنہٕ پانس آسان پتہ کینٛہہ۔ حفصہ بنت سیرین گٔے سیرین سٕنٛز کوٗر، أمِس ٲسۍ زٕ اولاد، نیٚچوِس اوس ناو محمد، کورِ اوس ناو حفصہ۔ نیٚچو تہِ عالم، کوٗر تہِ عالمہ۔ عالمہ ٲس حفصہ، أمِس اوس زیادٕ قرآنس پٮ۪ٹھ عبوٗر۔ محمد اوس نیٚچو، أمِس اوس زیادٕ علمِ تعبیر الرؤیاہس پٮ۪ٹھ عبوٗر۔ کٔمِس؟ محمد ابن سیرین۔ صحابو پتہٕ تابعینو منٛز یُس ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، سُہ گوٚو محمد ابن سیرین۔ سیرین گوٚو حضرت انس بن مالک سٕنٛدٮ۪ن غلامن منٛز۔ پنٕنۍ اسلافن ہٕنٛز سیرت تھاین میٲنۍ گوٚبرۍ یاد۔ نواز صٲب، ہاں؟ اکھ مِنٹ حظ۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا خالدين فيها لا يبغون عنها حولا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وافتح لنا وافتح لهم فتحا قريبا، وعقلا كاملا وعلما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض السائلين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بیمار دلس سوز شفا سانہِ خدایا، از سوز شفا بوز دعا سانہِ خدایا۔ بیمار دلس سوز شفا سانہِ خدایا، از سوز شفا بوز دعا سانہِ خدایا۔ امداد کرُم پننہِ خزانہٕ مے غنی چھُکھ۔ رۄبا امداد کرُم پننہِ خزانہٕ مے غنی چھُکھ۔ دٲرِتھ بہلم آس گدا سانہِ خدایا، دٲرِتھ بہلم آس گدا سانہِ خدایا۔ از سوز شفا بوز دعا سانہِ خدایا۔ یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ رۄبا یُتھ لبنہٕ یِیَم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ تیُتھ گاش أچھن کر ژٕ عطا سانہِ خۄدایا۔ تیُتھ گاش أچھن کر ژٕ عطا سانہِ خۄدایا۔ بیمار دِلس سوز شفا سانہِ خۄدایا۔ وَس گٔجی غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنی۔ وَس گٔجی غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنی۔ کس دِمہٕ بہٕ ژےٚ رُس وَن تہٕ صدا سانہِ خۄدایا۔ کس دِمہٕ بہٕ ژےٚ رُس وَن تہٕ صدا سانہِ خۄدایا۔ معلوم ژےٚ چھُے پان گۄناہ گار بہٕ چھُس کوٗت۔ رۄبا معلوم ژےٚ چھُے پان گۄناہ گار بہٕ چھُس کوٗت۔ از معاف کرُم جرم و خطا سانہِ خۄدایا۔ از معاف کرُم جرم و خطا سانہِ خۄدایا۔ از سوز شفا بوز دعا سانہِ خۄدایا۔ بیمار دِلس سوز شفا سانہِ خۄدایا۔ واجب الاحترام صدر ضلع جمعیت اہل حدیث ضلع کُلگام، ناظم ضلع، ناظم تبلیغ، صدور تحصیل جمعیت اہل الحدیث ضلع کُلگام، دیگر نظمائے ضلعی و تحصیل جمعیات، علماء کرام، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و عظمت، درود و سلام، درود و برکات، درود و رحمت بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ گُزٲرِشہٕ کرٕ بہٕ قبل از وقت۔ گۄڈٕنِچ اہم گُزٲرِش، میڈیا چھُ واریاہ، ریکارڈنگ اگر کرٕنۍ آسہِ کٲنٛسہِ موبایلس پٮ۪ٹھ، لایو کرِ نہٕ کانٛہہ، یہِ چھِ میٲنۍ ادبن گُزٲرِش۔ اگر امہِ پتہٕ تہِ کرِ کانٛہہ، سُہ چھُ رۄبس نِش مسئوٗل۔ شاید میون ونُن چھُ اسلامس موافقت تھاوان، تٔمۍ سُنٛد ییٚتہِ بِہُن تہٕ نہ بِہُن چھِ ہِشی کتھا۔ کیازِ البرکۃ مع اکابرکم، بیٚیِس روایتس اندر الخیر مع اکابرکم۔ اگر امتس چھِ خیر مطلوب، برکت مطلوب، تیٚلہِ پزِ یِمن زِٹھٮ۪ن ہُنٛد مانُن، زِٹھٮ۪ن ہٕنٛدِس گُزٲرِشہِ پٮ۪ٹھ عمل پیرا سپدُن۔ ییٚمہِ اُمتٕچ برکت چھِ زِٹھٮ۪ن ہٕنٛدِس اطاعت و فرما بردٲری اندر۔ اللہ تعالیٰ دِیِن اَسہِ زِٹھٮ۪ن ہٕنٛز کتاب و سنت کہِ حوالہٕ اطاعت و فرما بردٲری کرنُک جذبہ۔ آمین یا رب العالمین۔ دوٚیِم گُزٲرِش کہِ پھیٚکیو پیٚٹھۍ پکُن چھُ شرعی طور منع، ییٚمِس ییٚتھس جاے میلہِ، ہیٚرِ کنہِ تہِ چھُ یِمو انتظام تھوٚومُت، رۄب کرِ خٲر و برکتس اندر جاے۔ اللہ تعالیٰ ہن کٔرۍ أسۍ جامع اہل الحدیث بُگام کُلگامس اندر نمازِ عصر پٮ۪ٹھ وُنیُک تام جمع۔ تمام مسلمان چھِ ییٚمہِ کتھِ نِش باخبر کہِ سانٮ۪ن تمام اعمالن ہُنٛد اکوے ہدف، سُہ گوٚو حصوٗلِ جنت، نجات از نارِ جہنم۔ یہِ عٲرق، یہِ گرمی، یہِ تنگی، یہِ چھِ أسۍ برداشت کران۔ پٔتۍ کِنۍ چھُ ہدف تہٕ ٹارگیٹ، اللہ تعالیٰ گژھِ تمہِ دۄہ اسہِ دیُن فلاح تہٕ کامیٲبی، ییٚمہِ دۄہ اولین و آخرینن جمع کرِ پننہِ دربار ربِ کائنات۔ یتھ دۄہس متعلق ربن فرموو، سُہ ہسا چھُ یوم التغابن، ہار جیتُک دۄہ۔ ییٚمۍ تتہِ زیوٗن تٔمی زیوٗن، ییٚمۍ تتہِ ہور تٔمی ہور۔ ربن دیُت معیار حقیقی کامیٲبی ہُنٛد مسلمانس بلا لحاظ مسلک و جماعت۔ فرمووُن، فمن زحزح عن النار، یُس تۄہہِ منٛز پتھ آو رٹنہٕ نارِ جہنم نِش، رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن زِٹھٮ۪ن نجات، پروردگارا سانٮ۪ن احباب و اقاربن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ آمین۔ فمن زحزح عن النار، یُس تۄہہِ منٛز پتھ آو رٹنہٕ، بچاونہٕ آو نارِ جہنم نِش، وادخل الجنہ، بیٚیہِ آو جنتس اندر تٔمِس ایڈمِشن دِنہٕ، دٲخل کرنہٕ، فقد فاز، پس گوٚو سُے کامیاب و کامران۔ رب فرماوان، یہِ جنت زیننہٕ خٲطرٕ چھُ تۄہہِ واریاہ زندگی ہٕنٛدۍ لحظات و لمحات کراس کرٕنۍ، یتھ تُہۍ ونان چھِو دُنیٲوی زندگی۔ یتھ زندگی منٛز حساس تہٕ بیدار روزنہٕ خٲطرے چھِ یِمن اجتماعاتن ہُنٛد سنٛز یِوان کرنہٕ۔ کیازِ رب دپان، یۄس یہِ دُنیٲوی زندگی چھِ، یۄس تۄہہِ تہٕ مےٚ وٕنکیٚنس روشن، وٕنہِ تھٲیِن زندگی ہُنٛد ژونٛگ روشن۔ کیازِ پریپریشن چھِ کم، تیٲری چھِ کم۔ اگرچہِ بُجرس کُن ہیٚتِن واتٕنۍ، مگر ییٚمہِ ساتہٕ قرآنِ مجیٖد کِس یتھ ٲییٖنس منٛز کالچن کھۄفتن برونٛہہ یا کھۄفتن پتہٕ چھِ پنُن پان وٕچھان، ولتنظر نفس ما قدمت لغد۔ یہِ کمن حُکم؟ ایمان والٮ۪ن۔ پرٛٮ۪تھ دۄہ ٲسۍزیو پننِس پانس ہٮ۪وان سام۔ حاسبوا انفسکم قبل ان تحاسبوا۔ اے فاروق اعظمس سۭتۍ رضی اللہ تعالیٰ عنہ محبت کرن والو، اے فاروق اعظم سٕنٛز عقیدت تہٕ احترام بجا انن والو، میون چھُ تۄہہِ یِہوٚے فرمان ذہن نشین کرُن، حاسبوا انفسکم، پننٮ۪ن پانن ٲسۍزیو حساب کران، قبل ان تحاسبوا، امہِ برونٛہہ کہِ حساب لاگہِ پروردگار۔ کیازِ ربن چھُ وعدٕ کوٚرمُت، ان الینا ایابہم ثم ان علینا حسابہم۔ یتھ منہجس تہٕ جماعتس چھُ شرف۔ بہٕ چھُس نہٕ ییٚمیُک قٲیِل کہِ کٲنٛسہِ گژھِ دِل آزُردگی گژھٕنۍ۔ البتہ الحلال بین والحرام بین وبینہما مشتبہات۔ حلال تہِ واضح، حرام تہِ واضح۔ اتھ چھِ ونان فارسی پٲٹھۍ عیار آنچہِ بیان۔ أسۍ چھِ کوٗشِش کران جمعہ دۄہ، أسۍ چھِ کوٗشِش کران باقٕے نمازن اندر تِمے سورہ مبارک پرنٕچ، تِمے سورہ مبارک ادا کرنٕچ، یِم أسۍ مختلف نمازن ہٕنٛدِس صورتس منٛز ہیٚچھنٲے معلم کائنات محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ جمعہ دۄہ چھُ دوٗنس گھنٹس، گھنٹس پران عالم، خطیب، مبلغ، داعی، مےٚ ہیوٗ طالب علم واز۔ امہِ پتہٕ چھِ أسۍ کوٗشِش کران یِمن مسجدن منٛز تِمے زٕ سورہ دۄن رکٲژن منٛز پرنٕچ، یِم زٕ سورہ اسہِ تعلیٖم چھِ دِنہٕ آمٕژ۔ گۄڈٕنِچ رکٲژ منٛز سورۃ الاعلیٰ، دوٚیمہِ رکٲژ منٛز سورۃ الغاشیہ۔ مولوی صٲب، باقٕے سورہ ہٮ۪کو نہ پٔرِتھ؟ ہٮ۪کو پٔرِتھ۔ عموٗمی حُکم، فاقرؤوا ما تیسر من القرآن۔ سورہ فاتحہ چھُ ضروٗری، امہِ بغٲر چھَنہٕ نماز کینٛہہ۔ یہِ چھُ عموٗمس پٮ۪ٹھ دلالت، لا صلاة لمن لم یقرأ بفاتحة الکتاب۔ امہِ پتہٕ چھُ اجازت۔ یتھ منہجس چھُ یہِ شرف۔ تُہۍ چھِو بعض اوقاتن اندر بوزان، کم از کم گژھن یِنۍ ترٛےٚ آیات پرنہٕ۔ ییٚلہِ أسۍ کتاب و سنتُک مطالعہ چھِ کران، اگر اکٲے آیت کریمہ تہِ یی پرنہٕ، رکعت ؤژھ نکھٕ۔ کُنہِ جایہِ چھُنہٕ مُسلمان آمُت ییٚمہِ چیٖزٕ خٲطرٕ پابند ٹھہراونہٕ، ژےٚ چھُے لٲزم پرٕنۍ ترٛےٚ آیات۔ اگر اکٲے آیت تہِ پرو، نماز ؤژھ نکھٕ۔ اتہِ چھُ حکم، فاقرؤوا ما تیسر من القرآن۔ مگر أسۍ کیازِ چھِ کوٗشش کران سورہ اعلیٰ تہٕ سورہ غاشیہ پرنٕچ؟ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَمَنْ يُشَاقِقِ الرَّسُولَ مِنْ بَعْدِ مَا تَبَيَّنَ لَهُ الْهُدَى وَيَتَّبِعْ غَيْرَ سَبِيلِ الْمُؤْمِنِينَ نُوَلِّهِ مَا تَوَلَّى۔ گوٚبرۍ میٲنۍ تھاین یِمن آیاتن کُن پنُن پوٗرٕ توجہ۔ یِمن اسلافن منٛز چھُ اکھ ناو، ییٚمِس أسۍ ونان چھِ عبداللہ ابن مسعود رضی اللہ تعالی عنہ، ییٚمِس متعلق مسلم کتاب فضائل الصحابہ کہِ حوالہٕ چھُ آمُت، فرمووُکھ، اقرأوا القرآن بأربع، یہِ قرآن پٔرِو ژورن نِش۔ کٔژن نِش؟ ژورن نِش۔ فرمووُکھ، یِمن ژورن منٛز چھُ گۄڈٕنیُک من ابن مسعود، یِمن منٛز چھُ گۄڈٕنیُک عبداللہ ابن مسعود رضی اللہ تعالی عنہ۔ تِم چھِ فرماوان، مےٚ چھُنہٕ شُمارٕے، کاؤنٹ لیس، یِم میٲنۍ پٲٹھۍ طالب علم، تِہنٛدِ خٲطرٕ کرٕ بہٕ ترجمہٕ، یعنی لا تعداد۔ یۄس أسۍ وٕنۍ پٔر نماز، اتھ کیٛاہ چھِ ونان؟ مغرب نماز۔ امہِ پتہٕ پرو عشاء نماز، تمہِ پتہٕ پرو فجر نماز۔ فجر نماز وِزِ تہِ چھِ أسۍ فرضہٕ برونٛٹھ زٕ رکعت سُنت پران، فرضہٕ برونٛٹھ فجر نمازِ منٛز۔ از چھِ أسۍ پران مغرب نمازِ منٛز الحمدللہ قیامتس تام یی پران۔ فرض نمازِ پتہٕ زٕ رکعت سُنت۔ یہِ فرماوان، میانہِ زندگی منٛز چھُنہٕ شُمارٕے مےٚ کٔژِ لٹہِ چھُ پوٚرمُت صبحٕچٮ۪ن دۄن سُنت چٮ۪ن رکٲژن اندر، شامچٮ۪ن دۄن سُنت چٮ۪ن رکٲژن اندر، قل یا ایھا الکافرون، قل ھو اللہ احد۔ اگر بدل کانٛہہ سورہ پرو، نماز ؤژھ نکھٕ، مگر مےٚ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ بہٕ لقد کان لکم فی رسول اللہ اسوۃ حسنہ، ییٚلہِ بہٕ اتھ پٮ۪ٹھ چھُس پنُن پان تولنٕچ کوٗشش کران، تِم ٲسۍ صبحٕچٮ۪ن سُنت چٮ۪ن دۄن رکٲژن اندر، شامچٮ۪ن سُنت چٮ۪ن دۄن رکٲژن اندر یِمے زٕ سورہ تلاوت کران، یِمے زٕ سورہ مبارک پران، قل یا ایھا الکافرون، قل ھو اللہ احد۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، جمعہ دۄہ تہِ چھُ کوٗشش کران یتھ منہجس پتہٕ پتہٕ پکن وٲلۍ، گۄڈنِچ رکٲژ اندر سورۃ الاعلیٰ، دوٚیمہِ رکٲژ اندر سورۃ الغاشیہ۔ دۄشوٕنی سورن منٛز چھُ اکہِ گھنٹہٕ تبلیغ کرنہٕ پتہٕ یِمن سامعیٖنن یِوان میسیج کنوے کرنہٕ، اے میون واز گھنٹس بوزن والیو، اے میون تبلیغ أڑِس گھنٹس بوزن والیو، اے میون تبلیغ دوٗنس گھنٹس بوزن والیو۔ یِمن عربی آسہِ فکرِ تران، تِمن چھِ امہِ پتہٕ قرآن مجید دِوان باضٲبطہٕ طور حٮ۪س۔ تبلیغ بوزنہٕ پتہٕ اکھ دۄہ چھُ یِنہٕ وول، زندگی ہٕنٛدِ ییٚمہِ ژانٛگیُک گژھِ اختتام، ژونٛگ گژھِ ژھٮ۪تہٕ، زندگی گژھِ اختتام۔ رب العالمین سٕنٛدِ دربار چھُ گژھُن کھڑا۔ اللہ تعالیٰ ہیٚیہِ أکِس أکِس لمحس حساب پننہِ دربار۔ اوے ییٚلہِ کُنُے زٔنۍ یِم زٕ سورہ ٲسۍ نفلن منٛز پران، اکھ سورۃ الاعلیٰ، بیٚیہِ سورۃ الغاشیہ۔ گۄڈٕنِکِس سورس تہِ ٲسۍ جواب دِوان انفرٲدی طور، فرض نمازن اندر نہٕ کینٛہہ، جماعت نمازن اندر نہٕ کینٛہہ۔ ییٚلہِ یہِ ٲسۍ پران، ان الینا ایابہم ثم ان علینا حسابہم، اے میانیو بندو، دۄہ چھُ یِنہٕ وول، تۄہہِ چھُ سارنٕے مےٚ کُن واپس کرُن رجوع۔ بہٕ کرہو پننہِ دربارٕ کھڑا، بہٕ ہٮ۪مہو حساب۔ ییٚلہِ یہِ سورہ أسۍ تلاوت کران انفرٲدی طور، پتہٕ ٲسۍ أسۍ منٛگان دعا، اللہم حاسبنی حسابا یسیرا۔ اے حساب ہٮ۪نہٕ والہِ معبودِ برحق، اے حساب ہٮ۪نہٕ والہِ پروردگارا، یہِ سورہ پرنہٕ پتہٕ چھُ یہِ زارہ پارٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ زِ سہل تہٕ آسان حساب۔ گۄڈنِچ رکٲژ اندر کیٛاہ ٲس میسیج؟ 2 گھنٹس واز بوزنہٕ پتہٕ، بل تؤثرون الحیاة الدنیا والآخرة خیر۔ اگرچہ بُگامیُک مسلمان، کۄلگامیُک مسلمان، اگرچہ اسلام آبادُک مسلمان، ویجبیارُک مسلمان دُنیٲوی زندگی چھُ ترجیح دِوان، مگر رۄب چھُ پاوان جمعہ دۄہ گۄڈنِچے رکٲژ منٛز یاد امام صٲبنہِ ذٔریعہٕ، والآخرة خیر و ابقی۔ اصل زندگی یتھ منٛز خیر تہٕ بقا، سۄ چھِ اُخروی زندگی۔ رۄب دپان، کامیٲبی ہُنٛد معیار کیٛاہ چھُ؟ فمن زحزح عن النار وادخل الجنة فقد فاز۔ مگر وما الحیاة الدنیا الا متاع الغرور۔ یِم 60 ؤری، 70 ؤری، 60 ؤری، 100 ؤری، یِمن منٛز چھُ واریاہن عقل مندن دھوکہٕ لوٚگمُت۔ اجتماع چھُ اَمے خٲطرٕ، یُتھ نہٕ ژےٚ دِیہِ دُنیٲوی زندگی دھوکہٕ۔ کیٛازِ؟ ان وعد اللہ حق فلا تغرنکم الحیاة الدنیا ولا یغرنکم باللہ الغرور۔ گوٚبرۍ میٲنۍ تھاین یِم آیات یاد۔ یہِ چھُ چانہِ تہٕ میانہِ خٲطرٕ اہم پیغام۔ ان وعد اللہ حق۔ یہ جو اللہ نے وعدہ دیا ہے، یہ دنیا آپ اور مجھے چھوڑنا ہے۔ اللہ فرماتا ہے، یہ سچا وعدہ ہے۔ آپ نے اپنے دادا جی کو، دادی کو، نانا کو، نانی کو، احباب و اقارب کو اپنے آنکھوں کے سامنے یہ دنیا چھوڑ کے دیکھا ہوگا۔ انہوں نے بھی بہت کمایا تھا، انہوں نے بھی بہت دنیا کے لیے کوشش جاری و ساری رکھی تھی، لیکن ان کو بھی یہ دنیا چھوڑنا پڑا۔ ایک دن آنے والا ہے، آپ کو بھی یہ دنیا چھوڑنا ہوگا۔ ان وعد اللہ حق فلا تغرنکم الحیاة الدنیا۔ یُتھ نہٕ یہِ دُنیاہٕچ زندگی دھوکہٕ دی، ولا یغرنکم باللہ الغرور۔ یُتھ نہٕ دھوکہٕ دِنہٕ وول دھوکہٕ دی، دَپی، "ژٕ چھُکھ لۄکُٹ، ژےٚ کیٛاہ وٕنہِ نٮ۪ماز؟ ژےٚ کیٛاہ درسِ قرآن؟ ژےٚ کیٛاہ درسِ حدیث؟ ژےٚ کیٛاہ سَنُن پننِس حلقس، تحصیلس، ضلعس؟ ژےٚ کیٛاہ سَنُن سورہ بقرہ کِس ترجمس تہٕ تفسیرس؟ ژےٚ کیٛاہ سَنُن بخاری شریفس، مسلمس، ترمذیس، ابو داؤدس، ابن ماجہس؟ ژےٚ کیٛاہ سَنُن عقیدس؟ ژےٚ کیٛاہ سَنُن عباداتن؟ ابھی آپ لوگ چھوٹے ہو۔ ژٕ چھُکھ وُنہِ لۄکُٹ۔" سُہ دی دھوکہٕ، دَپی، "وُنہِ کر ژٕ لایف اینجاے۔" مےٚ کُن تھٲیِو توجہ۔ دَپی، "وُنہِ کر ژٕ لایف اینجاے۔" مگر مےٚ ووٚن یارِ پٲرۍ تہِ، تۄہہِ تہِ وَنہو، مُسلمان چھُنہٕ لایف اینجاے کرنہٕ خٲطرٕ سوزنہٕ آمُت۔ یہِ کُہُنٛد نعرہ؟ کٲفرن ہُنٛد۔ گوٚبرۍ میٲنۍ تھاوان یاد، یورٕ گٔژھِتھ پٔرۍزیو سورہ محمد آیت نمبر 12۔ سورہ محمد آیت نمبر۔ رۄب دپان، یہِ نعرٕ چھُنہٕ مُسلمان سُنٛد لایف اینجاے کرنُک، یہِ نعرٕ چھُ کٲفرن ہُنٛد۔ والذین کفروا یتمتعون۔ یِم لُکھ کٲفر، تِہُنٛدُے نعرٕ چھُ لایف کٔرِو اینجاے۔ یِم کٲفر چھِ، اسلام نِش بعید چھِ، دوٗر چھِ، محروم چھِ، تِہُنٛدُے نعرٕ چھُ لایف کٔرِو اینجاے۔ ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت، وما خلقت الجن والانس الا لیعبدون۔ چٲنۍ تہٕ میٲنۍ زندگی چھِ ژےٚ تہٕ مےٚ دِنہٕ آمٕژ only for worship to Almighty Allah۔ یہ جو 60 سالہ زندگی آپ کو اور مجھے عطا کی گئی ہے، اس زندگی کا جو مقصد ہے، وہ اللہ بزرگ برتر کی عبادت ہے۔ یُس یِمن 60 ؤرین گوٚو عبادت کرنس منٛز کامیاب۔ عبادتس چھِ واریاہ صوٗرتہٕ، تِم چھو تۄہہِ بوزمٕژ۔ کامیاب گوٚو سُہ، کامران گوٚو سُہ، ییٚلہِ تٔمِس پگاہ پرٛژھنہٕ یی، عن عمره فيما أفناه۔ أتھۍ ونیو شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ کیٛاہ ونیو؟ دوٚپُن، یہِ وَوَکھ سونتَے تہِ لونہٕ خردَے۔ عٲرق چھُکھ نا برداشت کران؟ یہِ چھِ پریپریشن، یہِ چھِ تیٲری۔ بہٕ تہِ چھُس کران عٲرق برداشت، تُہۍ تہِ چھِو کران۔ یُتھ بُزرگ آو یوٚتھنس، أمِس تہِ چھُ اَکوے مقصد۔ اکھ گوٚو کہِ یِمن چھُ جذبہٕ، اللہ تعالیٰ تھٲینکھ یِم لمحات تہٕ لحظات قبوٗل پننہِ دربار۔ یِم چھِ سٲنۍ بُزرگ قائد، امہِ بغٲر تہِ یِم باقٕے قائدین چھِ، باقٕے زِٹھۍ چھِ، تُہۍ سٲری چھِو سانہِ کلٕکۍ تاج۔ یِم تہِ مُسلمان، تِم چھِ سانہِ دِلٕچ دھڑکن۔ أسۍ چھِ سارنٕے ہٕنٛدۍ خیر خواہ، أسۍ چھِ سارنٕے سۭتۍ محبت کران۔ پنٕنۍ پنٕنۍ جماعت گٔے پانس مبارک، مگر اسہِ چھُ سارنٕے ٹارگیٹ اکوے، اسہِ چھُ سارنٕے ہدف اکوے، سُہ گوٚو اسہِ گژھِ رۄب دیُن جہنم کہِ نارٕ نِش، بیٚیہِ گژھِ رۄب دیُن جنت الفردوسس اندر جاے۔ اللہ تعالیٰ چھُ ژےٚ تہٕ مےٚ ونان، میانیو عزیزو، دپان یہِ چھُ کٲفرن ہُنٛد نعرٕ، مگر ژےٚ چھُے فکری یلغار۔ وٕنکیٚنس یُس بحران چھُ، یہِ چھُ دۄیہِ قٕسمُک بحران۔ اکھ گوٚو فکری یلغار، بیٚیہِ گوٚو عملی یلغار۔ پتہٕ سُہ کیٛاہ کیٛاہ چھُ، سُہ چھُ مُختٔلِف نعرٕ، تِم چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ یِم زن نوجوان پٔرمٕتۍ لیکھمٕتۍ چھِ، یِم کالجو پٮ۪ٹھ، یونیورسٹیو پٮ۪ٹھ چھِ یِوان، تِم چھِ اورٕ یِتھ ونان کیریَر اِزم۔ یہِ تہِ چھُ اکھ نعرٕ اکھ وٕنکیٚس، کیریَر بنٲیِو، کیریَر اِزم چھِ اتھ ونان۔ یِم کیریَر اِزمُک نعرٕ چھِ دِوان، تِم چھِ بُنیٲدی طور پننہِ اسلٲمی تعلیٖم نِش بے بہرا۔ یہ کیریئر بنانا آپ کے لیے اور میرے لیے اس دنیا میں ایک بہت بڑا فتنہ اس وقت نظر آ رہا ہے۔ کیریئر بنانے کے نام پہ آپ سے اسلام چھینا جاتا ہے۔ ژٕ بناو حالا کیریئر اِزم کوٚت تام؟ یوٚتام ژٕ وُہُر واتکھ، 40 وُہُر واتکھ، توٚتام گٔے نماز تہِ دوٗر، توٚتام گوٚو قرآن پرُن تہِ دوٗر، توٚتام گوٚو حدیث بوزُن تہِ دوٗر، توٚتام گوٚو درسِ قرآن نِش تہِ دوٗر، درسِ حدیث نِش تہِ دوٗر۔ أمِس چھَنہٕ یہِ پتہ کینٛہہ، یہِ ما چھُ تعلیٖمہِ ہٕنٛدِس ناوس پٮ۪ٹھ فتنہٕ وٕنکیٚنس رویہِ زٔمیٖنس پٮ۪ٹھ۔ یِم چھِ کینٛہہ نۄکات، یِم ترن تۄہہِ پانے فکرِ، مگر میٲنۍ گوٚبرۍ تھاون یاد، فرماوان رۄب یُس یہِ نعرٕ آو دِنہٕ، انجوائے لائف۔ یہِ کُہُنٛد نعرٕ؟ یہِ چھُ غٲرن ہُنٛد نعرٕ۔ وَيَأْكُلُونَ كَمَا تَأْكُلُ الْأَنْعَامُ۔ تِہنٛزِ زندگی ہُنٛد مقصد چھُ ایٹ اینڈ ڈرنک۔ کھیٚیِو، چیٚیِو تہٕ انجوائے کٔرِو۔ چانہِ تہٕ میانہِ زندگی ہُنٛد مقصد چھُنہٕ کھیٚیِو تہٕ چیٚیِوٕے یوت کینٛہہ۔ چانہِ تہٕ میانہِ زندگی ہُنٛد مقصد چھُ کھیٚیِو تہٕ چیٚیِو امہِ خٲطرٕ تاکہِ جسمس گژھِ قوت حٲصِل عبادت کرنہٕ خٲطرٕ۔ گوٚبرۍ تھٲیزیو یاد، سون بتہٕ کھیوٚن چھُ عبادت، سون میوٕ کھیوٚن چھُ عبادت، سٲنۍ تریش چیٚنۍ چھِ عبادت، سون کانٛہہ تہِ قدم تُلُن چھُ عبادت۔ یہِ کھیوٚن چیوٚن تہِ چھُ چٲنۍ تہٕ میٲنۍ عبادت۔ کیازِ اتھ پٔتۍ کِنۍ چھُ مقصد مُسلمان جوانس، کورِ، بُزرگس، بہٕ کھٮ۪مہٕ امہِ موٗجوٗب تاکہِ بہٕ گژھٕ تہجد خٲطرٕ طاقتور پنُن جسم لبن، بہٕ گژھٕ اسلام کہِ خدمت خٲطرٕ طاقتور پنُن جسم لبن۔ اگر أمِس امہِ خٲطرٕ اوس، مےٚ گژھِ مسل پاور حٲصِل، لُکھ کرن مےٚ وٕچھِتھ پنُن پان خوف زد پیش، یہِ چھُنہٕ تیٚلہِ کھٮ۪ن چٮ۪ن کِس اتھ مقصدس اندر کامیاب و کامران کینٛہہ۔ رۄب فرماوان، یِمو مقصد بنوو، أسۍ کرو اکہِ دۄہ أکِس جایہِ، بیٚیہِ دۄہ بیٚیِس جایہِ لایف انجوائے، بیٚیہِ کھٮ۪مو تہٕ چٮ۪مو۔ اکہِ دۄہ گژھو أکِس ہوٹلس، بیٚیہِ دۄہ گژھو بیٚیِس ہوٹلس، اکہِ دۄہ گژھو أکِس ہیلتھ رِزوٹس، بیٚیہِ دۄہ گژھو بیٚیِس ہیلتھ رِزوٹس۔ رۄب فرماوان، والنار مثوى لهم۔ یِمو یہِ بنوو پننہِ زندگی ہُنٛد مقصد۔ رۄب چھُکھ دپان، مےٚ چھُ تُہنٛدِ خٲطرٕ تیار تھوٚومُت تُہُنٛد ٹھِکان نارِ جہنم۔ چانہِ تہٕ میانہِ زندگی ہُنٛد یُس مقصد چھُ، سُہ گوٚو اللہ تعالیٰ گژھِ مےٚ جنت الفردوسس اندر جاے دیُن۔ شیخ نور الدین کیٛاہ ونان؟ یہِ ووکھ سونتے تہِ لونہٕ ہردے، ونٛدس کرِہس عٲش تہٕ تمتا۔ امہِ خٲطرٕ چھِ أزۍ کرٕنۍ کوٗشش۔ وہاں بہت زیادہ گرمی ہوگی، ییٚتِچ گرمی چھِ برداشت۔ تتہِ ییٚمِس انہِ گٔٹ آسہِ، سُہ آسہِ خطرناک انہِ گٔٹ، رۄب دِیِن نجات۔ تتہِ یُس گرمس منٛز پھسیو، پھسیو۔ سُہ گرمی چھِ تیٖژ خطرناک، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ہو زٔمیٖنس تل وسہِ 70 اتھٕ عٲرق، پتہٕ کھسہِ امہِ پتہٕ زٔمیٖنس گرٛٮ۪کھ۔ پتہٕ چھُ حدیثس منٛز ہٲیِتھ، پتہٕ رٹہِ یہِ عٲرق کمن؟ علی قدر اعمالہم، ییٚمِس ییٖژاہ بدعملی آسہِ۔ پتہٕ کوٚرُکھ شرح اڑٮ۪ن گۄرن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن تۄنٮ۪ن تام، اڑٮ۪ن گردنٮ۪ن تام، اڑٮ۪ن کرِ امے عٲرقٕچ لاکم پروردگار۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات۔ مگر یِمو ییٚتہِ آسہِ تیٲری کٔرمٕژ، جوان ٲسِتھ حظ، تٔمِس چھِ بشارت۔ تتہِ آسہِ 21 میٖل آفتاب دوٗر۔ یُس راوی حدیث چھُ، سُہ چھُ ونان، مےٚ چھَنہٕ پتہ یہِ میٖل کیٛاہ گوٚو۔ یہِ میٖل چھا ییٚمہِ سۭتۍ سۄرمہٕ چھِ لاگان تیوٗتاہ، کِنہٕ یہِ چھُ زٔمیٖن ہُنٛد میٖل؟ ییٚتہِ پٮ۪ٹھ أسۍ بُگام پٮ۪ٹھ بولُس تام پکو 1 میٖل، مثال۔ یہِ چھا یہِ میٖل کِنہٕ یہِ چھُ ییٚمہِ سۭتۍ سۄرمہٕ چھِ لاگان؟ یوٗتاہ سۄرمہٕ سرٛنۍ چھُ آسان لینگتھ، یُتُے چھا یہِ میٖل مُراد کِنہٕ یہِ چھُ زٔمیٖنہِ ہُنٛد میٖل؟ یُتُے آسہِ آفتاب دوٗر۔ مگر یِمو ییٚتہِ آسہِ عبادت کٔرمٕژ، ییٚتہِ آسن سُلہِ ؤتھمٕتۍ، تہجد گُزار روٗدمٕتۍ، ییٚتہِ آسٮ۪کھ جوٲنی پنٕنۍ دیٖنہٕ خٲطرٕ وقف کٔرمٕژ۔ آز چھُ کرکٹ خٲطرٕ وقف۔ کِٹ چھُ دِوان مول أنِتھ 32,000، 34,000۔ میٲنِس لۄکچارس منٛز مےٚ چھُ یاد، ییٚلہِ بہٕ تہِ پران اوسُس کالج لایفہِ تام، ییٚلہِ بہٕ اوسُس گژھان کُنہِ ساتہٕ بچپنس منٛز کرکٹ گِنٛدنہِ، اورٕ یِتھ اوسُس بہٕ پناہ نِوان پننہِ وٲلدس نِش۔ مےٚ اوس پننِس والد صٲبُن رعب، اگر تٔمۍ بوٗز یہِ اوس کرکٹ گِنٛدنہِ، مےٚ دی سُہ مار۔ آز چھُ مولٕے انان 40,000 کِٹ۔ گاڑِ کیٛاہ چھِ آسان، پتہٕ کۭتیاہ چھِ آسان تماشگیٖر، اللہ تعالیٰ ہٕے چھُ بہتر زانان۔ أمۍ چھُ بنوومُت پننہِ زندگی ہُنٛد مقصد کرکٹ۔ أمۍ چھُ بنوومُت پننہِ زندگی ہُنٛد مقصد ٹریکنگ۔ بیٛاکھ، ہفتس ہفتس چھِ ٹریکنگ یِوان کرنہٕ۔ ستھ ستھ جوان چھِ نیران، 10 10 جوان چھِ نیران۔ اور یِمے جوان چھِ ونان، مےٚ ووت پننہِ محلہٕ چہِ مسجدِ اندر 3 رٮ۪تھ یِنسٕے۔ کٔژ رٮ۪تھ؟ ییٚمہِ معاشرٕ کِس جوانس آسہِ 3 رٮ۪تھ ووتمُت پننہِ محلہٕ چہِ مسجدِ منٛز نماز پرنسٕے، سُہ محلہٕ چھا آباد کِنہٕ غٲر آباد؟ سُہ محلہٕ چھُ غٲر آباد۔ تتھ محلس چھِ تصحیح تہٕ تطہیر کرنٕچ ضروٗرت۔ تتہِ چھُ ہٲیِتھ حفصہ بنت سیرین، مےٚ کُن تھٲیزیو گوٚبرۍ میٲنۍ توجہ۔ خبر کوٚت واتہٕ بہٕ، مگر مےٚ پاین پنٕنۍ علماء یاد، اگر مےٚ کتھ گژھِ کانٛہہ مشرب۔ یہِ چھُ ییٚتھٮ۪نس کھسنہٕ پتہٕ اللہ تعالیٰ مختلف چیٖزن ہُنٛد زۄن دِوان، یہِ چھَنہٕ پانس آسان پتہ کینٛہہ۔ حفصہ بنت سیرین گٔے سیرین سٕنٛز کوٗر، أمِس ٲسۍ زٕ اولاد، نیٚچوِس اوس ناو محمد، کورِ اوس ناو حفصہ۔ نیٚچوٗ تہِ عالم، کوٗر تہِ عالمہ۔ عالمہ ٲس حفصہ، أمِس اوس زیادٕ قرآنس پٮ۪ٹھ عبوٗر۔ محمد اوس نیٚچوٗ، أمِس اوس زیادٕ علمِ تعبیر الرؤیاہس پٮ۪ٹھ عبوٗر۔ کٔمِس؟ محمد ابن سیرین۔ صحابو پتہٕ تابعینو منٛز یُس ساروی کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، سُہ گوٚو محمد ابن سیرین۔ سیرین گوٚو حضرت انس بن مالک سٕنٛدٮ۪ن غلامن منٛز۔ پنٕنۍ اسلافن ہٕنٛز سیرت تھاین میٲنۍ گوٚبرۍ یاد۔ أمۍ سٕے دیُت رۄبن نیٚچوٗ، ناو کوٚرنس محمد، کوٗر ناو کوٚرنس حفصہ۔ ییٚلہِ محمد ناو کِس بٲیِس اوس یِوان علمِ تجویٖدس منٛز کُنہِ جایہِ دِقت پیش، قرآنِ مجیٖد صحیح تلفظ پرنس منٛز اگر کُنہِ جایہِ کمپلکیسی دِقت یی ہے پیش بٲیِس، بوے اوس رجوع کران بیٚنہِ کُن، بیٚنہِ جگرِ، مےٚ وَن تہٕ ییٚتھس کُس اصوٗلِ تجویٖدُک اصوٗل چھُ اپناوُن؟ کتھ چھےٚ فکرِ تران؟ یِہوٚے حفصہ بنت سیرین چھِ ونان، یا معشر الشباب اعملوا، اے اُمت کیو جوانو، عمل کٔرِو، فانما العمل فی الشباب۔ گوٚبرۍ تھاوان یہِ قول یاد، فانما العمل فی الشباب۔ میں کہتی ہوں، عمل کا جو پیریڈ اللہ نے عطا کیا ہے، وہ جوانی کا پیریڈ ہے۔ ییٚمۍ جوانی منٛز عمل کٔر، تٔمی زیوٗن۔ تتہِ چھُنہٕ حٲجت ییٚمۍ بُڑھاپس منٛز عمل کٔر۔ آفتاب 21 میٖل دوٗر، آفتاب 21 میٖل دوٗر۔ اورکھ بوٗزوٕ تۄہہِ، مگر تتہِ چھُ حٲجت تٔمِس یی عرشہِ کِس سایس منٛز جاے دِنہٕ۔ کٔمِس؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ کٔمِس؟ فرمووُکھ، ییٚمۍ جوانن، وشاب نشأ فی عبادت اللہ۔ اگر یژھان چھُکھ مےٚ گژھِ قیامت دۄہ عرشہِ کِس سایس تل دیُن جاے پروردگار۔ بچپن چھُ بچپن۔ تتھ چھُ ژےٚ ابو داؤد، ابن ماجہ، نسائی، مسند احمد کھولٕنۍ۔ تتہِ چھُ بروایت حضرت علی رضی اللہ تعالیٰ عنہ، رفع القلم عن ثلاث۔ مےٚ کُن تھٲیِو توجہ۔ رفع القلم عن ثلاث۔ قلم چھُ تُلنہٕ آمُت ترٛٮ۪ن نِش۔ تِہُنٛد ثواب، تِہُنٛد گۄناہ چھُنہٕ یِوان لیکھنہٕ کینٛہہ۔ ترٛےٚ وَنہٕ نہٕ بہٕ کینٛہہ، اکھ۔ تتہِ چھُ ہٲیِتھ، وعن الصبی، بچس نِش، حتی یحتلم یا حتی یکبر۔ مےٚ کُن تھٲیزیو توجہ۔ بچس نِش تہِ چھُ آمُت قلم تُلنہٕ، یوٚتام تٔمِس احتلام گژھِ، یوٚتام سُہ بالغ گژھِ۔ بچہِ سٕنٛز عبادت یا بچہِ سٕنٛز عمل چھَنہٕ یِوان لیکھنہٕ۔ وۄنۍ کرِ ہا بٕجرس منٛز۔ کتھ منٛز؟ بٕجرس منٛز چھُ آسان ضعف، کمزوری، یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو۔ کُرسی پٮ۪ٹھ پٮ۪وان نٮ۪ماز پرٕنۍ۔ مولوی صٲب، مےٚ دِزِ ویٹھیو الفاظو قرآنِ مجیٖد۔ مےٚ چھُے نہٕ یِوان نِکیو الفاظو وۄنۍ قرآنِ مجیٖد پرنہٕ۔ عٲنکہِ بغٲر کر ہٮ۪کو قرآنِ مجیٖد پٔرِتھ؟ جوٲنی منٛز۔ ٹارچہِ بغٲر کر ہٮ۪کو سحرن نٮ۪مازِ یِتھ؟ جوٲنی منٛز۔ عٲنکہِ بغٲر کر ہٮ۪کو مطالعہ کٔرِتھ؟ جوٲنی اندر۔ یا معشر الشباب اعملوا فانما العمل فی الشباب۔ اے اُمت کیو جوانو، عملہِ وٲلۍ بٔنِو، مگر عملہِ ہُنٛد پیریڈ چھُ رۄبن کوٚرمُت عطا جوٲنی۔ کیٛاہ چھُنو کٔرمٕژ عطا؟ جوٲنی۔ گوٚبرۍ میٲنۍ تھاوان یاد، جوانٕے چھِ گُزریمٕتۍ سٲنۍ اسلاف۔ یِمن جوانن منٛز ہٮ۪کہٕ نہٕ بہٕ سارنٕے ہُنٛد، أکۍ سُنٛد کرٕ بہٕ تذکرٕ۔ تٔمِس چھُ ناو زید بن ثابت، سٲری پٔرِو رضی اللہ۔ أمۍ اوٚن مصعب بن عمیر رضی اللہ تعالیٰ عنہ سٕنٛدِس دعوتس پٮ۪ٹھ ایمان۔ تمہِ ساتہٕ ٲس أمۍ سٕنٛز عمر 11 ؤری۔ کٔژ ؤری؟ 11 ؤری۔ ییٚلہِ یہِ سمکھٕنۍ آو رسول اکرم صلی اللہ علیہ وسلمس، أمۍ ٲسۍ مصعب بن عمیرس نِش، أڑۍ چھِ پران مصعب، اصل لفظ چھُ مصعب، مصعب بن عمیر۔ أمۍ ٲسۍ 17 سوٗرٕ کٔرمٕتۍ حفظ۔ کٔژ ٲسِن کٔرمٕتۍ؟ 17 سوٗرٕ۔ مصعب بن عمیرس نِش رضی اللہ تعالیٰ عنہ، یُتھُے أمۍ ملاقات کوٚر، أمۍ سٕنٛز یۄس زن مینٹلٹی وٕچھِکھ، أمۍ سٕنٛز ذہانت یۄس زن وٕچھِکھ، یہِ کوٚرُکھ تِمن منٛز شامل یِمن ونان کاتبیٖنِ وحی، کاتبیٖنِ، تِمن منٛز کوٚرُکھ اکھ شامل، سُہ گوٚو زید بن ثابت رضی اللہ۔ یہِ کوٗتاہ چالاک اوس۔ خطوط ٲسۍ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم یہودن نصاران ہٕنٛدۍ طرفہٕ۔ رسول اللہ صلی اللہ علیہ وسلم اوس نہٕ ہٮ۪کان خطٕچ عبارت پٔرِتھ، مشکلات ٲسۍ یِوان پیش۔ أمِس کٔرٕکھ ذمہٕ دٲری عٲیِد، فرمووُس زٕ زبان ہٮ۪س ژٕ، عبرانی تہٕ سُریانی۔ عبرانی تہٕ زٕ زبان ہیٚچھنہِ گژھ ژٕ میانہِ حُکمہٕ۔ یہِ اوس تیوٗتاہ چالاک، سیرت نگار چھِ لیکھان، أمۍ ہیٚچھ یِم زبٲنۍ 16 یا 17 دۄہن۔ 16 یا 17 دۄہن۔ تہٕ وۄنۍ چھُ یہِ خطس جواب تہِ لیکھان، خط پران تہِ۔ گوٚو انتقال کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ گوٚو یمامہس منٛز مسیلمہ کذاب نبوتُک دعویٰ کران۔ أمِس پٮ۪ٹھ کٔر چڑٲے ابا بکر صدیق رضی اللہ تعالیٰ عنہ پننِس دورِ خلافتس منٛز، یُس 2 ؤری تہٕ کٔژ تام رٮ۪تھ اوس۔ گوٚبرۍ میٲنۍ تھاوان یاد، مسیلمہ کذاب کوٚرُکھ ہلاک، مسلمانن دِژ فتح رۄبن، مگر اتہِ گٔے 70 حفاظ شہید۔ کٔژ گٔے؟ 70۔ فاروق اعظم آو مشور کرنہِ رضی اللہ تعالیٰ عنہ ابا بکر صدیقس سۭتۍ رضی اللہ تعالیٰ عنہ۔ حفاظ ہیٚتِن شہید گژھٕنۍ۔ مےٚ چھُ باسان، اگر نہٕ اَسہِ قرآنِ مجید ضبطِ تحریرس منٛز اوٚن، قرآنِ مجیدُک اکثر حصہٕ گژھِ زٲیِل، ضایع۔ میون مشورٕ چھُ، تُہۍ کٔرِو قرآنِ مجید ضبطِ تحریرس منٛز اننٕچ تحریک پیش۔ فرمونس قطعاً نہٕ۔ یُس چیٖز نہٕ رسول اللہ صلی اللہ علیہ وسلمو کوٚر، سُہ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ فرموس، مگر تِمو چھُ اشارٕ دیُتمُت، تُہۍ ہیٚکِو اسلام ضبطِ تحریرس منٛز أنِتھ، کیازِ تِمو چھُ کاتبینِ وحی پننِسٕے زمانۂ مقدسس منٛز مقرر۔ امہِ تل چھُ اشارٕ میلان، اسلامٕکۍ یِم تہِ احکامات، یِم ہٮ۪کو أسۍ ضبطِ تحریرس منٛز أنِتھ۔ فاروق اعظم دپان رضی اللہ تعالیٰ عنہ، شرحِ صدر کوٚر ابا بکر صدیقس ربِ کائناتن رضی اللہ تعالیٰ عنہ۔ 70 افرادن ہٕنٛز کمیٹی آیہِ بناونہٕ۔ کٔژن؟ 70۔ 70 آو زیُٹھ مقرر کرنہٕ زید بن ثابت۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، اگر مےٚ ونہِ ہن پہاڑ چھُ ڈالُن پننہِ جایہِ، سۄ کٲم ٲس میانہِ خٲطرٕ سہل تہٕ آسان، مگر یہِ کٲم ٲس میانہِ خٲطرٕ سٮ۪ٹھاہ زیادٕ مُشکِل۔ آز یُتھ ژٕ تہٕ بہٕ قرآنٕچ تلاوت چھِ کران، لائبریرین اندر یِم تفاسیر موجود، یِم مصحف موجود، یتھ ژٕ تہٕ بہٕ چھِ تلاوت کران، برابر ژےٚ تہٕ مےٚ ثواب، چانہِ تہٕ میانہِ تلاوتُک ثواب چھُ تران برابر زید بن ثابتس رضی اللہ تعالیٰ۔ کیازِ یُس قرآن وٕنکیٚنس اسہِ نِش چھُ موجود، امہِ خٲطرٕ چھِ محنت کٔرمٕژ زید بن ثابت رضی اللہ تعالیٰ عنہ۔ بُگامیُک جوان، کۄلگامیُک جوان، ساوتھُک جوان دی نظر، میون کیٛاہ کنٹریبیوشن چھُ towards religion Islam, towards Quran and Hadith۔ اجتماع چھُ اَمے خٲطرٕ، جنت چھُ زینُن، اَمہِ خٲطرٕ چھِ جوانی چھپہِ دِنۍ، اَمہِ خٲطرٕ چھِ جوانی قربان کرٕنۍ۔ یہ لغویات اور فضولیات آپ کو چھوڑنے ہوں گے۔ یہ ٹریکنگ، یہ فیملی ایکسکرشن، یہ ہیلتھ ریزارٹ آباد کرٕنۍ، یہِ چھُنہٕ چون تہٕ میون کار، یہِ چھُنہٕ چون تہٕ میون مقصد کینٛہہ۔ چانہِ تہٕ میانہِ خٲطرٕ کیٛاہ چھُ مقصد؟ إن الذين آمنوا وعملوا الصالحات۔ جنت دِمے بہٕ دۄن کریکٹرن۔ کٔژن کریکٹرن؟ إن الذين آمنوا وعملوا الصالحات۔ یِمو لوٗکو بے شک ایمان اوٚن، بیٚیہِ کَرٮ۪کھ اعمالِ۔ اگر بہٕ از بُگامہِ کِس جوانس کر سوال لڑایہِ تہٕ جھگڑٕ بغٲر کۄلگامہِ کِس، دپس، ون گوٚبُر میون ایمان کیٛاہ گوٚو لغوی طور؟ ؤنِتھ ہیٚکیٛاہ؟ ون سا اصطلاحی طور کیٛاہ گوٚو ایمان؟ لڑایہِ تہٕ جھگڑٕ بغٲر۔ بہٕ چھُس ہٮ۪س دِنہٕ خٲطرٕ۔ رۄب فرماوان، إن الذين آمنوا وعملوا الصالحات، یِمو لوٗکو ایمان اوٚن، بیٚیہِ کَرٮ۪کھ اعمالِ، پتہٕ چھُ وعدٕ، كانت لهم جنات الفردوس نزلا۔ اگر یژھان چھُکھ مےٚ گٔژھ مہمان نوٲزی اندر آسُن جنت الفردوس، تیٚلہِ چھُ رۄب ونان سورہ کہفس اندر، دپان چھُ، تیٚلہِ جوٗڑۍ زِ رشتہٕ ایمانس سۭتۍ بیٚیہِ اعمالِ صالحاتن سۭتۍ۔ ژےٚ تہٕ مےٚ چھُ شاید بی ٹیک کرنہٕ پتہٕ تہِ، ایم بی اے کرنہٕ پتہٕ تہِ، ایم ٹیک کرنہٕ پتہٕ تہِ، ڈبل ایم اے کرنہٕ پتہٕ تہِ، پی ایچ ڈی کرنہٕ پتہٕ تہِ شاید ایمان سمجھنس منٛز وُنہِ غفلت تہٕ کمزوری نظرِ یِوان۔ انسٲنی شکلہِ اندر یِوان جبریل علیہ الصلوۃ والسلام۔ راوی چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ بینما نحن جلوس عند رسول اللہ صلی اللہ علیہ وسلم اذ طلع رجل شدید بیاض الثیاب وشدید سواد الشعر۔ فرماوان، أسۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، شخص آو، أمِس چھِ سفید پلو لٲگِتھ تہٕ کرٛہُن چھُ مس، کرٛہُن چھُ۔ لا یریٰ علیہ اثر السفر۔ اَسہِ ترٛٲو نظرہ، مگر سفرٕکۍ آثار چھِ نظرِ یِوان۔ ولا یعرفہ منا احد۔ اَسہِ منٛز چھُنہٕ کٕہٕنۍ تہِ أمِس صاحبس زانان۔ أمِس صاحبس۔ فجلس عند رسول اللہ صلی اللہ علیہ وسلم، تھوُن تشریف در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھو پتہ کتھ حالتس اندر بیوٗٹھ؟ تشہد کِس حالتس اندر۔ یِم دۄشوے اتھٕ تھٲیِن دۄن رانن پٮ۪ٹھ۔ یہِ چھُ اشارٕ، ییٚلہِ ہیٚچھنہِ آسہِ یِوان انسان، یہِ گژھِ وۄستادس نِش بِہُن ادبہٕ سان۔ از مۄکلیو وۄنۍ، از چھُ یِم زن وٕنکیٚنس الحمدللہ ژےٚ تہٕ مےٚ چھِ یِوان مختلف چیٖز نظرِ، تِم چھِ افسوٗسناک۔ تیٚلہِ اوس وۄستاد سُنٛد روب آسان، از چھِ ونان نہ، وۄستادس تہٕ شاگردس گژھِ آسٕنۍ فرٛٮ۪نٛڈشِپ، فرٛٮ۪نٛڈشِپ گژھِ آسٕنۍ۔ از چھِ ونان فرٛٮ۪نٛڈشِپٕے گژھِ آسٕنۍ۔ یہِ چھُ وۄنۍ بدل معاملہٕ، اتھ کُن کرٕ نہٕ بہٕ زیادٕ توجہ کینٛہہ، مگر تتہِ چھُ ہٲیِتھ امام شافعی، سٲری پٔرِو رحمت اللہ۔ امام شافعی سٕنٛز سیرت چھِ ونان، ییٚلہِ سُہ وۄستادس نِش پرنہِ اوس گژھان، یتھ چھِ ونان أسۍ ورُق، تِم چھِ فرماوان، مےٚ چھُنہٕ زندگی اندر کٲنٛسہِ تہِ وۄستادس نِش کِتابہِ ہُنٛد ورُق زورٕ پھِرمُت کینٛہہ، یتھ زن آواز گژھِ۔ بہٕ اوسُس دپان، اگر مےٚ ورُق زورٕ پھِر، یہِ یی وۄستاد سٕنٛزِ بے ادبی اندر، وۄستاد سٕنٛزِ بے ادبی اندر۔ یہِ آو شاگرد بٔنِتھ، یہِ بیوٗٹھ تشہد کِس حالتس اندر، پنٕنۍ دۄشوے اتھٕ تھٲیِن پننٮ۪ن فخذن پٮ۪ٹھ، رانن پٮ۪ٹھ۔ میانیو گوٚبرو، میانیو عزیزو، میانیو شفیقو، أمۍ کٔرۍ واریاہ سوال۔ یِمن سوالن منٛز اوس اکھ سوال، فقال یا محمد صلی اللہ علیہ وسلم، اخبرنی عن الایمان۔ مےٚ ؤنِو، ایمان گوٚو کیٛاہ؟ یہِ چھُو تۄہہِ بوٗزمُت، بہٕ چھُس یادٕے یوت پاوان۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ یہِ سٲیِل سوال کرنہٕ پتہٕ واپس درٛاو، مےٚ کُن گٔے مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال یا عمر، اتدری من السائل؟ تُہۍ چھِوہن سٲیِل زانان؟ قال لا۔ مےٚ کوٚر عرض، بہٕ چھُسن نہٕ سٲیِل زانان۔ فرمانس، انہ جبریل اتاکم یعلمکم دینکم۔ یہِ اوس جبریل آمُت سٲنِس خدمتس اندر علیہ الصلوۃ۔ یہِ اوس انسٲنی شکلہِ منٛز آمُت۔ کمہِ خٲطرٕ؟ اتاکم یعلمکم دینکم۔ یہِ اوس آمُت انسٲنی شکلہِ منٛز تۄہہِ دیٖن ہیٚچھناونہٕ خٲطرٕ۔ ژےٚ تہٕ مےٚ اگر سوال یی کرنہٕ، ژےٚ کوٗتاہ چھُ دیٖنہٕ خٲطرٕ پنُن وقت صرف کوٚرمُت؟ موبایلہٕ خٲطرٕ کوٗتاہ چھُتھ کوٚرمُت؟ راتھ سمکھیو مےٚ شخصا اکھ، دوٚپُن، مےٚ حظ أچھن دگ۔ مےٚ دوٚپمس، کیازِ؟ بہٕ اوسُس راتھ أکِس علاقس۔ دوٚپُن، مےٚ حظ أچھن دگ، بہٕ چھُس کران ہسٹری چیک پننہِ موبایلٕچ، مےٚ چھُ دۄہس چلومُت 8 گنٹن فون۔ کٔژن گنٹن؟ پتہٕ گوٚو مےٚ کُن مُخاطب، دوٚپُن، مےٚ حظ أچھن دگ۔ مےٚ دوٚپُس، کیٛاہ دٔلیٖل، ژٕ جوان چھُکھ؟ دوٚپُن، مےٚ حظ کٔر ہسٹری چیک فونٕچ، مےٚ چھُ چلومُت دۄہس منٛز کٔژن گنٹن؟ 8 گنٹن۔ ایوریج چھُ کٔشیٖرِ منٛز جوانس متعلق 4 گنٹہٕ پٮ۪ٹھ 4.5 گنٹہٕ چھُ یہِ خرٕچ کران۔ کتھ پٮ۪ٹھ؟ موبایلس پٮ۪ٹھ۔ خدا را کٔرزیو انصاف، لڑایہِ تہٕ جھگڑٕ بغٲر 1 گنٹہٕ چھا درسِ قرآن خٲطرٕ فرصت؟ کۭژاہ مسجد چھِ تِم، بُگامٕچ مسجد ہٮ۪تھ، یارِ پٲرِچ مسجد ہٮ۪تھ، کۄلگامِچ مسجد ہٮ۪تھ، ویٖرِچ مسجد ہٮ۪تھ، شیر باغٕچ مسجد ہٮ۪تھ، گٲو کدلٕچ مسجد ہٮ۪تھ، تمام مسجد۔ بہٕ چھُس نہٕ یتھ مسجد منٛز معموٗل چھُ پرٛٮ۪تھ دۄہس منٛز 1 گھنٹہٕ درسِ قرآن تہٕ درسِ حدیث۔ کانٛہہ جوان ہیٚکہِ ییٚمہِ مجموعہ منٛز اتھٕ تھوٚد تُلِتھ، یُس دپہِ، میانہِ زندگی منٛز چھُ برابر معموٗل، مےٚ چھِ 40 ؤرین ہٕنٛز زندگی اندر برابر 1 گھنٹہٕ گُزورمُت درسِ قرآنس تہٕ درسِ حدیثس اندر۔ ہیٚکیٛاہ کانٛہہ؟ شاید نہٕ کانٛہہ، شاید نہٕ کانٛہہ۔ وجہ، بنیٲدی طور چھُنہٕ اسہِ ژےٚ تہٕ مےٚ دینی سوٗجھ بوٗجھ تہٕ دینی فہم و فراست حٲصِل گٔمٕژ کینٛہہ۔ سطحی طور چھُ دیٖن غٲر تہِ زانان۔ ییٚلہِ بہٕ اوسُس کالجہِ پران، اسہِ اوس اسلامیات تتہِ پرناوان بٹہٕ۔ امیُک مطلب گوٚو، بٹس تہِ چھُ شاید دیٖنُک فہم و فراست چھُسا؟ چھُس حض؟ ییٚمِس دیٖنُک فہم و فراست آسہِ، سُہ کرِ زاننٕچ کوٗشش ایمان تہٕ اعمال صالحات۔ قتادہ ونان، سٲری پٔرِو رحمت اللہ علیہ۔ کُس ونان؟ یہِ گوٚو تابعی، بیٚیہِ گوٚو ثقہ تابعینن منٛز۔ یہِ چھُ ابن عمرس کران سوال رضی اللہ عنہما، هل كان أصحاب رسول الله صلى الله عليه وسلم يضحكون؟ بہٕ ییٚلہِ پننٮ۪ن اسلافن ہٕنٛز زندگی چھُس پران، خاص کر صحابن ہٕنٛز، رضوان اللہ تعالیٰ علیہم، تِم ٲسیا اسان تہِ زانٛہہ؟ گوٚبرو، یہِ چھُ کران قتادہ سوال کٔمِس؟ ابن عمر رضی اللہ عنہ۔ هل كان أصحاب رسول الله صلى الله عليه وسلم يضحكون؟ یِم ٲسیا اسان زانٛہہ؟ تِم ٲسۍ تی دیٖنی کامہِ منٛز آوٕرۍ، تِم ٲسیا اسان زانٛہہ؟ تِم ٲسۍ تی دروسن منٛز آوٕرۍ، تِم ٲسیا اسان زانٛہہ؟ تِم ٲسۍ تی دیٖن ہیٚچھنس منٛز آوٕرۍ، تِمن ٲسا اسنس فرصت یِوان زانٛہہ؟ فاروق اعظم رضی اللہ تعالیٰ عنہ سٲری مسلمانس سۭتۍ کران بٲج وۄٹھ السود۔ برونٛٹھ ٲسۍ أسۍ کران داندن السود۔ چون داند تہٕ میون داند، یہِ بنہِ یِکوَٹَے۔ کیٛاہ بنہِ؟ السود۔ گۄڈٕ وایو چٲنۍ زٔمیٖن، پتہٕ وایو۔ فاروق اعظمن تہِ کوٚر السود انصٲری ہمسایس سۭتۍ۔ دوٚپنس، دُنیا تہِ چھُ کماوُن، عیال تہِ چھُ پالُن، مگر پانہٕ ؤنۍ کرو مشور۔ اکہِ دۄہ گژھکھ ژٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ دۄہ گژھٕ بہٕ۔ ییٚمہِ دۄہ ژٕ گژھکھ، بہٕ گژھٕ تَمہِ دۄہ مٔزوٗرۍ کرنہِ، مگر لفظ روزِ، شرط روزِ۔ ییٚلہِ شامن بہٕ واپس آسہٕ یِوان، یہِ ژٕ دۄہس آسکھ ہیٚچھان تہٕ بوزان، از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تہِ آسکھ سورُے شامن مےٚ ہیٚچھناوان، مےٚ پرناوان۔ بیٚیہِ دۄہ آسہٕ گژھان بہٕ، یہِ بہٕ آسہٕ ہیٚچھان تہٕ بوزان، شامن آسَتھ بہٕ پرناوان، بہٕ ہیٚچھناوان، یہِ مےٚ دۄہس آسہِ ہیٚچھمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بُگامِچ کانٛہہ کوٗرا ہیٚکیٛاہ، کۄلگامِچ تہٕ اسلام آبادٕچ کانٛہہ کوٗرا ہیٚکیٛاہ یہِ کردار وٕنکیٚنس ہٲیِتھ؟ سانٮ۪ن اسلافن ہُنٛد کردار۔ کوریو کٔر نُمایندٕ مقرر عبداللہ ابن مسعود سٕنٛز خاندارِنۍ رضی اللہ تعالیٰ عنہ۔ یِہوٚے آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وال چھُ پران مردنٕے یوت، دیٖن تھووُ مخصوٗص مردنٕے یوت۔ سانہِ خٲطرٕ کٔرِو کانٛہہ دۄہا مقرر، ہم بھی سیکھنا چاہتے ہیں۔ سانہِ صحابیات تِم آسہٕ ہیٚچھنہٕ خٲطرٕ تیار۔ ژٕ تہٕ بہٕ، بہٕ ہیوٚت مےٚ 60 وُہُر، 40 وُہُر، 50 وُہُر واتُن۔ وُنہِ چھُنہٕ مےٚ ایٖمانُک تعارُف، اسلامُک تعارُف۔ دعویٰ چھُ بہٕ گوس داغدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبٕرۍ میٲنۍ تھاوَن یاد، عزیز میٲنۍ تھاوَن یاد، شفیق میٲنۍ تھاوَن یاد، یار تہٕ دوست میٲنۍ تھاوَن یاد۔ میانیو گوٚبرو، میانیو عزیزو، میانیو شفیقو، ییٚمہِ ساتہٕ ژٕ تہٕ بہٕ پننٮ۪ن اسلافن کُن چھِ نظر تراوان، تتہِ اوٚن 7 وُہرٕے کٔمۍ؟ اُمہِ سلیم۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ أمۍ اوٚن 7 وُہُر۔ یہِ بنیو نہٕ ہنگہٕ بنگ خادمِ رسول صلی اللہ علیہ وسلم۔ 7 وُہُر۔ انس بن مالک سُنٛد مول گُزریو مُلکہِ شامس منٛز بحالتِ کفر۔ گوٚبرا، یاد ہسا تھٲیزیو۔ أمۍ کوٚر پننہِ خاندارنہِ واریاہ زیادٕ پریشر، میون نیٚچوٗ کوٚرُتھ خراب۔ نیٚچوِس اوس ناو انس۔ نیٚچوِس کیٛاہ اوس ناو؟ انس رضی اللہ تعالیٰ عنہن 7 وُہُر پننہِ ماجہِ۔ ییٚلہِ مدینہ شریف ووت محمد رسول اللہ، أمۍ سٕنٛدِس مٲلِس کیٛاہ اوس ناو؟ مالک۔ کیٛاہ اوسُس ناو؟ سُہ اوس کٲفِر۔ أمۍ سٕنٛز خاندارِنۍ ٲس مُسلمان۔ أمۍ کٲفِر خاندارن ووٚن پننہِ أمِس خاندارنہِ، دوٚپنس، "نیٚچوٗ میون کوٚرُتھ برباد۔" یہِ نیوٗتھ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سیرت نگار لیکھن، أمِس اوس نہٕ، اُمہِ سلیم، أمِس اوس نہٕ پننِس بچس قمیٖض سُونُک طاقت کینٛہہ۔ أمۍ چھِ پننِس ڈُپٹس کٔرمٕتۍ زٕ حصہٕ۔ سیرت تھٲیِو تُہۍ یاد، یہِ لگِوٕ بکار۔ نٮ۪صٕف ڈُپٹہٕ تھوٚومُت پننِس، بہٕ ونس سرِ مبارکس۔ کتھ تھوٚومُت؟ سرِ مبارکس۔ نٮ۪صٕف ڈُپٹس سوٗمٕژ قمیٖض پننِس نیٚچوِس، لۄکٹُے کوٚرمُت حوالہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أزِچ موج، بہٕ مول کیٛاہ عذر ہیٚکہِ پیش کٔرِتھ؟ میون نیٚچوٗ روٗد اَن پڑھ، أمِس اوس خاندار کٲفِر۔ أمۍ بنوو تَمہِ پتہٕ تہِ پنُن نیٚچوٗ صحابی۔ کیٛاہ بنووُن؟ بیٚیہِ تھووُن 10 ؤرین خدمتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ موج ٲس یِژھ چالاک۔ اکہِ دۄہ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ انس خادمک، یہِ چھُ انس چون خادم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُلتو پنٕنۍ دستِ مبارک۔ کیٛاہ سا گوٚبُر، کمہِ خٲطرٕ؟ ادعو اللہ، تُہۍ کٔرتو دعا میٲنِس گوٚبرٕ سٕنٛدِ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم۔ دٮ۪و میٲنِس نیٚچوِس دی ہے دُنیاہس اندر تہِ پروردگار کامیٲبی تہٕ آخرتس اندر تہِ کامیٲبی۔ أمۍ کرنوو پننِس اولاد سٕنٛدِ خٲطرٕ دعا رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ زُبٲنۍ مبارک۔ اگر مےٚ کرنوو تہِ زانٛہہ دعا، مےٚ کُن تھٲیزِ خیال، مےٚ کرنوو دعا۔ نیٚچوٗ حظ چھُم یژھان، نیٚچوٗ چھُم یژھان کمپیٹیٹو ایگزام کالِفاے کرُن۔ مولوی صٲب، 1000 رۄپیہِ سوزے، میون نیٚچوٗ گوٚژھ MBBS qualify کرُن۔ بہٕ چھُس نہٕ اِنکارس، مگر مےٚ چھُنہٕ وُنیُک وُچھمُت اکثر کٲشِرۍ یِم 1000 رۄپیہِ سوزِ ہن۔ میٲنۍ کوٗر حظ گٔژھ باپردٕ بنٕنۍ، بیٚیہِ باحیا بنٕنۍ۔ کٲنٛسہِ 1000 رۄپیہِ سوٗزمُت؟ کٲنٛسہِ 1000 رۄپیہِ سوٗزمُت؟ میون نیٚچوٗ گوٚژھ بنُن حافظ کلام اللہ، مفسر قرآن۔ یہِ ونان میٲنِس نیٚچوِ سٕنٛدِ خٲطرٕ کٔرتو دعا۔ پیغمبر کریم صلی اللہ علیہ وسلمو تُلۍ دستِ مبارک تھوٚد، امہِ پتہٕ کٔرِکھ ترٛےٚ دعا، دُنیا خٲطرٕ تہِ تہٕ آخرت خٲطرٕ تہِ۔ فرمو، اللہم اکثر مالہ وولدہ وبارک لہ فیما اعطیتہ۔ پروردگارا، موج آیہِ انس بن مالک سٕنٛز رضی اللہ تعالیٰ عنہ۔ یہِ چھِ ونان، گوٚبرس میٲنِس کٔرتو دعا، بہٕ چھُس أمۍ سٕنٛدِس گوٚبرٕ سٕنٛدِس حقس منٛز دعا کران۔ اکھ کٔرزٮ۪س مالس برکت، بیٚیہِ کٔرزٮ۪س عمرِ برکت، بیٚیہِ یہِ کینٛژھا أمِس عطا کرکھ علم دُنیا، تتھ کٔرزٮ۪س سٲرسٕے برکت عطا۔ یہِ کمہِ سۭتۍ؟ ییٚلہِ ووت در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گُزریو خاندار گۄڈٕنیُک مُلکہِ شامس منٛز بحالتِ کفر۔ عدت گُزرے تہٕ أکِس مدینہٕ کِس خۄجس گوٚو خیال، ییٚلہِ بہٕ سوزٕ اُمہِ سلیمس پیغامِ نکاح، سۄ کرِ أچھ ٹُوِتھ قبوٗل۔ کیازِ بہٕ چھُس سۄن تھاون وول، چٲنۍ تھاون وول، باغ تھاون وول، دینار تھاون وول، درہم تھاون وول۔ ناو اوسُس ناو اوسُس ابو طلحہ۔ کیٛاہ اوسُس ناو؟ ابو طلحن سوٗز پیغامِ نکاح۔ گوٚبرۍ میٲنۍ تھاوَن یاد۔ کٔمِس سوٗزُن؟ اُمہِ سلیمس۔ اُمہِ سلیم چھُ یورٕ وَنان، فرماوان چھِس، اسلمت، اسلمت، مےٚ چھُ کوٚرمُت اسلام قبوٗل۔ فإن أسلمت، ہرگاہ ژٕ تہِ کرکھ اسلام قبوٗل، نکحتک، تیٚلہِ گژھِ ژےٚ تہٕ مےٚ درمیان نکاح۔ ژٕ چھُکھ غٲر مسلم، بہٕ چھَس مسلمان۔ ژےٚ تہٕ مےٚ چھُنہٕ نکاح کرنس وٕنکیٚنس اجازت۔ از چھُ شکایت یِوان، کوٗر چھِ کران غٲرس سۭتۍ نکاح۔ کران چھا؟ کٲشرٮ۪ن کورٮ۪ن متعلق چھِ یِوان شکایت، یِم چھِ کران غٲر مسلمن سۭتۍ نکاح کرنُک کردار پیش۔ واریاہ نیٚچی یِم نٮ۪برٕ پران، تِم چھِ مٲلِس لاگان نیاے۔ اسہِ چھُ نکاح فلٲنۍ کالجس منٛز مےٚ سۭتۍ کوٗر پرن واجِنۍ۔ سۄ کیٛاہ چھِ؟ سۄ چھِ غٲر مذہبٕچ، مگر مےٚ چھُ دِل گوٚمُت تٔمِس کُن مٲیِل۔ یہِ چھُ کمپیل کران پننِس مٲلِس، دپان چھُس، مےٚ چھُ فلٲنۍ کورِ سۭتۍ نکاح۔ کتھ چھےٚ فکرِ تران؟ واریاہ کورِ چھِ دپان، اسہِ چھِ فلٲنۍ لڑکہٕ آمُت پسند۔ وجہ؟ یِمن چھنہٕ ایٖمانٕچ قۭمتھٕے پتہ، یِمن چھنہٕ اسلامٕچ قۭمتھٕے پتہ۔ ییٚلہِ نہٕ یِمو ایٖمان پوٚرُے، اسلام پوٚرُے، یی چھُ میون موضوع۔ یِمن آسہِ ہے ایٖمانٕچ قۭمتھ تہٕ اسلامٕچ قدر معلوٗم، ییٚلہِ یِمو ایٖمان تہٕ اسلام آسہِ ہے پوٚرمُت۔ یہِ چھُ ونان ابو طلحس، دپان چھِس، نہ، ژٕ چھُکھ غٲر مسلم۔ ژےٚ ما خیال چانہِ چاندِ تہٕ چٲنِس سۄنس سۭتۍ گژھِ شاید اُمہِ سلیم مٲیِل تہٕ قٲیِل؟ ول نکاح تھاوو کائناتس منٛز اکھ۔ از تہِ چھِ الحمدللہ واریاہ کورِ تِم، کۄلگٲمِس منٛز تہِ چھُ مےٚ اکھ نکاح پوٚرمُت، یتھ نکاحس مہر چھُ تھاونہٕ آمُت زیارت بیت اللہ، زیارت، الحمدللہ، الحمدللہ۔ مگر گۄڈٕنیُک نکاح چھُ کائناتس منٛز گوٚمُت، یتھ نکاحس چھُ آمُت مہر تھاونہٕ چون اسلام قبوٗل کرُن۔ نہ چھُ مےٚ چٲنۍ چٲنۍ ضروٗرت، نہ چھُ مےٚ چون سۄن ضروٗرت، نہ چھُ مےٚ چون دیٖنار ضروٗرت، نہ چھُ مےٚ چون درہم ضروٗرت۔ اگر یژھان چھُکھ مےٚ سۭتۍ نکاح کرُن، ولہٕ چٲنِس تہٕ میٲنِس نکاحس روزِ مہر چون قبوٗلِ۔ یہِ نکاح چھُ کائناتس منٛز گۄڈٕنیتھ کوٚرمُت حضرت انس بن مالک سٕنٛدِ والدن، ییٚمِس کُنیت چھُ اُمہِ سلیم۔ ژےٚ تہٕ مےٚ چھُ رۄب ونان، اگر ژےٚ جنت چھُے ضروٗرت، گۄڈٕ چھُے ژےٚ ایٖمان ہیٚچھُن۔ کیٛاہ چھُے ہیٚچھُن؟ ایٖمان۔ اَمے خٲطرٕ چھُ اجتماع۔ اگر ژےٚ جنت چھُے ضروٗرت، ژےٚ چھے ہیٚچھِنۍ عملہِ۔ آسہِ ہے نہٕ کٔشیٖرِ اندر تیٚلہِ ییٖژ انہِ گٔٹ، اگر ژےٚ تہٕ مےٚ آسہِ ہے عملہِ صالح ہیٚچھمٕژ۔ یِم چھِ زٕ لفظ، عمل تہٕ صالح۔ عمل کیٛاہ گوٚو؟ عمل گٔے ایکشن انگریزی پٲٹھۍ۔ عربی پٲٹھۍ کیٛاہ گوٚو؟ عمل، یتھ منٛز کیٛاہ آسہِ؟ سُہ ایکشن یتھ منٛز استمرار آسہِ۔ چونکہ انگریزی چھِ زیادٕ زانان، بہٕ کرٕ translation. To do anything continuously. To do anything continuously is called action. اگر آپ سے پوچھا جائے گا عمل کس کو کہتے ہیں، to do anything continuously is called action. مگر قرآنن ووٚن نہٕ تُہۍ کٔرِو عمل، قرآنن ووٚن تُہۍ کٔرِو عملہِ، عملہِ۔ عمل ووٚن مےٚ، وۄنۍ گٔے صالح۔ عمل کر بنہِ صالح؟ إذا كان العمل خاليا عن الرياء ومقيد بالسنة۔ عمل بنہِ تیٚلہِ عملہِ صالح، ییٚلہِ عملہِ منٛز زٕ شرط آسن۔ گۄڈٕنیتھ، ریا نِش گژھِ عمل آسٕنۍ دوٗر تہٕ اخلاص گژھِ آسُن۔ دوٚیِم گوٚو، عمل بنہِ تیٚلہِ عملہِ صالح، ییٚلہِ نسخہٕ آسٮ۪س از دربارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ عملی بحران۔ از چھِ تِم عملہٕ آمژٕ وجوٗدس منٛز۔ خیال تھٲیزیو، یِمن عملن کٕہٕنۍ تہِ اجر تہٕ مٔزوٗرۍ چھنہٕ رب العالمین سٕنٛدِ دربار۔ محرم کِس ناوس پٮ۪ٹھ کۭژاہ نَیہِ عملہٕ، مےٚ کُن تھٲیِو خیال، محرم کِس ناوس پٮ۪ٹھ کۭژاہ نَیہِ عملہٕ، یتھ منٛز اہل سنت والجماعت گژھن شٲمِل، گژھن چھا؟ گژھن چھا؟ گژھن چھِ شٲمِل۔ صفر کِس ناوس پٮ۪ٹھ، ربیع الاول کِس ناوس پٮ۪ٹھ کۭژاہ نَیہِ عملہٕ آیہِ انٹروڈیوس کرنہٕ۔ اگر أمۍ پوٚرمُت آسہِ ہے حدیث مبارک، تیٚلہِ آسہِ ہے نہٕ عملن ہُنٛد یہِ بحران کینٛہہ۔ مختصر کرٕ بہٕ، من عمل عملا ليس عليه أمرنا فهو رد۔ پرٛژھِو پننٮ۪ن خطبہن، پرٛژھِو، من عمل عملا، ییٚمۍ کانٛہہ تہِ عمل کٔر، ليس عليه أمرنا، یتھ عملہِ متعلق اسہِ اوس نہٕ حکم کوٚرمُت۔ اوے چھُ عملہِ ہُنٛد اصوٗل، اتھ چھِ ونان توقیفی۔ تھوڑا گٔے الفاظ گوٚبۍ پہمتھ، تتھ کٔرۍزیو مےٚ معاف، بُزرگ ما آسن تھوڑا بور گٔمٕتۍ، مگر مےٚ وٕچھ جوان زیادٕ، اوے بدلو مےٚ ذہنس اندر یہِ سورُے موضوع۔ عمل برونٛہہ چھُ اصلی توقیف کرُن، توقف یتھ تُہۍ ونان چھِو۔ عملہِ برونٛہہ چھُ گۄڈٕنیتھ انسانس توقف کرُن۔ توقف گوٚو ٹھہرُن۔ پتہٕ چھُ عمل کرنہٕ برونٛہہ گۄڈٕنیتھ کرُن علم حٲصِل۔ کیٛاہ کرُن؟ علم حٲصِل۔ یہِ عمل کِتھ پٲٹھۍ چھِ، یہِ عمل چھا؟ علم کرُن حٲصِل۔ اوے گوٚو امام بخاریَن باب، باب العلم قبل القول والعمل۔ علم حٲصِل کرُن کلام کرنہٕ برونٛٹھ، عمل کرنہٕ برونٛٹھ۔ واریاہ عملہِ وٲلۍ آسن میدانِ محشرس منٛز، واریاہ عملہِ وٲلۍ، یِمن نہٕ عام عمل آسہِ کینٛہہ۔ یِہوٚے سوٗرٕ یُس مےٚ گۄڈٕنیتھ ووٚن، عاملة ناصبة، عمل کرن وٲلۍ ڈیکس توٚرمُت نشان، کمرس گوٚمُت کوٚب۔ عاملة، عمل کرن وول۔ الناصبة، ناصبة گوٚو ڈیکہٕ۔ ناصبة کیٛاہ گوٚو؟ ناصبة۔ یہِ کہِ یتھ ڈیکس آسہِ توٚرمُت نشان عمل کران کران۔ تصلى نارا، گرم نارس اندر، دزوٕنِس نارس اندر کرِ یِمن عمل کرن والٮ۪ن دٲخل پروردگار۔ وجہ، القرآن يفسر بعضه بعضا۔ یِہوٚے چھُ ییٚمہِ منہجُک شرف تہٕ وقار۔ اللہ تعالیٰ ہس کُن پٔرِو شُکر، یتھ منہجس سۭتۍ چھِو ربن رلٲمٕتۍ۔ یہِ منہج چھُ گۄڈٕنیتھ دِوان عملہِ برونٛہہ نسخہٕ تہٕ بیٚیہِ دِوان علم۔ فرماوان، یِمو آسہِ عمل کٔرمٕژ۔ کر آسٮ۪کھ عمل کٔرمٕژ؟ یا آسٮ۪کھ عمل کٔرمٕژ تعداد وٕچھِتھ، یا آسٮ۪کھ عمل کٔرمٕژ سماج وٕچھِتھ، یا آسٮ۪کھ عمل کٔرمٕژ برادری وٕچھِتھ، یا آسٮ۪کھ عمل کٔرمٕژ آبا و اجداد وٕچھِتھ۔ یِمو آسہِ نہٕ عملہِ برونٛہہ نسخہٕ حٲصِل کوٚرمُت۔ تتہِ چھُ ہٲیِتھ جنت دِمو تٔمِس، ییٚمِس گۄڈٕ ایمان آسہِ، بیٚیہِ آسٮ۪س اعمالِ صالحات۔ اعمالِ صالحات۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یِم دۄشوے نسخہٕ گژھن حٲصِل، ییٚلہِ أسۍ زانو یہِ تلمُذ کرو تہ۔ مسجد چھِ الحمدللہ بناونہٕ آمٕژ، یِمو بنٲو تِمن بنٲیِن جنتس اندر گرٕ۔ مگر دپان، اسہِ ہسا چھُ مسجد واریاہ قرضہٕ تہِ تہٕ واریاہ پرٕ تہِ۔ تۄہہِ چھِ اللہ تعالیٰ ہن یٲری کٔرمٕژ، اگرچہِ أسۍ اجتماع امہِ خٲطرٕ چھِنہٕ کران کینٛہہ، مگر اللہ تعالیٰ ہن چھِو تۄہہِ آسوٗدٕ حال بنٲومٕتۍ، دِنہٕ وٲلۍ بنٲومٕتۍ۔ تۄہہِ چھُ پرٛٮ۪تھ جایہِ ایثارُک تہٕ سخاوتُک اظہار کوٚرمُت۔ از تہِ چھُ تۄہہِ تھوڑا محنتس کٲم ہیٚنۍ۔ بہٕ ونہٕ زیادٕ نہٕ کینٛہہ، بہٕ ونہٕ یُس تہِ خاندار چھُ بہتھ، بہٕ تہِ تُلہٕ اتھ تھوٚد۔ یِم خاندار تِم تُلن اتھ تھوٚد۔ یِم خاندار، نہ حظ ییٚتہِ نَے تُلنٕے کانٛہہ۔ وٕنکیٚس چھُنہٕ کٕہٕنۍ خاندار۔ وۄنۍ ونہٕ ہا بہٕ بدل لفظ، سُہ روزِ نہٕ ٹھیٖک کینٛہہ۔ خاندار چھِ أسۍ الحمدللہ۔ مےٚ حظ چھُ والد صٲب زِندٕ، سُے چھُ خاندار، مگر مےٚ تُل تَمہِ پتہٕ تہِ۔ بہٕ تہِ چھُس اَکہِ فیملی ہُنٛد زیُٹھ۔ مگر یِم تہِ ہیڈ آف the families چھِ، تِمن چھِ میٲنۍ گُزٲرِش، یہِ مسجد ییٚتہِ پٮ۪ٹھ یہِ عظیٖم پیغام چھُ اطراف و اکنافن واتناونہٕ یِوان، ییٚتہِ پٮ۪ٹھ قیامتس تام یوٗتاہ پیغام یی واتناونہٕ، اگر أسۍ تہِ آسٕرۍ دانس برابر بنو معاون و مددگار، یُس یہِ حقیقی پیغام ییٚتہِ پٮ۪ٹھ یی ہائی لائٹ کرنہٕ، امیُک بنایہِ اسہِ تہِ اجر و ثوابُک حقدار پروردگار۔ بہٕ ونہٕ نہٕ زیادٕ، صرف دِمو 1000 رۄپیہِ، دِموا؟ نہ حض، لٔتی پہمتھ چھُ ونان، گۄڈٕ دِمہٕ بٕے، گۄڈٕ دِمہٕ بٕے، کٔڑِو مولوی نٕے گۄڈٕنیتھ، پتہٕ کرو باقٕے۔ سٲری خاندار دِن 1000 رۄپیہِ، تاکہِ یِہُنٛد قرض وسہِ نکھٕ، اسہِ تہِ والہِ انشاءاللہ غیبی طور سون قرض نکھٕ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، یُس یژھان بہٕ کرٕ مسلمان سٕنٛز پریشٲنی دوٗر، فرمووُکھ، یوٚتام ژٕ پننِس بٲے سٕنٛدِس مددس منٛز چھُکھ روزان، توٚتتھ تام چھُ چٲنِس مددس منٛز روزان چون معبوٗدِ برحق ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اسہِ چھُ تہیہ کوٚرمُت، یِم درسگاہ تہٕ مسجد کرہوکھ أسۍ آباد، دٔپِو انشاءاللہ۔ ییٖتِس کالس اسہِ یہِ نیت چھِ، تیٖتِس کالس کرِ اسہِ مدد ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚتہِ چھِ اسہِ عظیٖم سپوٗت گُزریمٕتۍ کوکا صٲب، یِہنٛدِ محنتِ شاقہ سۭتۍ یہِ مسجد تہٕ باقٕے ضلعی جمعیت کہِ محنتِ شاقہ سۭتۍ یہِ مسجد چھِ وٕنکیٚنس یتھ حالتس اندر۔ رب العالمین کٔرِن تٔمۍ سٕنٛز قبر تہِ پُرنوٗر، لحد تہِ پُرنوٗر۔ تِمن چھِ فرزند، تِم چھِ بیمار، رب العالمین کٔرِن تِمن شفایہِ کاملہ، شفایہِ عاجلہ، سارنٕے مرحومن سان، ییٚتہِ کٮ۪ن مومنن تہٕ مومناتن سان، یِم باقٕے مسلمان بیمار، تِمن تہِ کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم بے اولاد، تِمن کٔرِن اولادِ صالح عطا۔ یِم گوٚبرۍ میٲنۍ قرض دار، یِم بُزرگ قرض دار، تِمن ہٕنٛدِس قرضس کٔرِن نکھوت پروردگار۔ نرِ مزوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری، نانگارن کٔرِن یٲری، زمیٖندارن کٔرِن یٲری۔ واریاہ جوانو چھُس بہٕ ذمہٕ دار ٹھہرومُت، یِمن والد۔